السلام علیکم ورحمۃ اللہ وبرکاتہ میں نے بھائی بزرگو دوستو بچس بار بار یمن توئی بونٹ کن یہ چیز زانت کہ اگر تھوڑا بہت پتہ لگو دیو اللہ تعالی میں گناہ کرما بچتی فیس بک اس پر زیاد پان وشن یوٹیوب اس پر کمے پان وشن یوٹیوب اس پر پورا جانکاری یوٹیوب اس پر تچ او بوزہ ناو تات پر بس پورا ہاون کول کس پر چرون کول کس پر کارن باقی چیز سلیم ہاون ب اگر تۄہہِ باسہِ یوٗٹیوٗبَس پٮ۪ٹھ تہِ ٲسۍ زیو وٕچھان تہٕ وۄنۍ ہاوو تۄہہِ بہٕ یَتھ چھِ کَٹٲے کٔرمٕژ یِمَن ؤرۍیَن یہِ کَٹٲے کَرنَس منٛز کٕم غلطی چھِ اَسہِ گژھان وٕچھِو حظ کٕم غلطی چھِ گژھان ہاو حظ یُکُن وٕچھِو حظ یہِ اوس تہٕ اَکھ برادَر تہِ ہاوان کہِ کِتھ پٲٹھۍ چھِ کِلۍ بَنٲومٕتۍ وٕچھِو حظ کیپر ہاو حظ وٕچھِو حظ کَمہِ طریٖقہٕ چھِ کِلۍ بَنٲومٕتۍ یِم کِلۍ کیٛازِ بَنٲے أمۍ سوال چھُ یہِ یَتھ اگر یِم بَڑٕ چھِ مَسہِ بَڑٕ یَتھ کیٛازِ چھِنہٕ یِم بَڑٕ أسۍ چھِ کَران یہِ گۄڈنٮ۪تھٕے ییٚمہِ ساتہٕ روونہٕ وِزِ کَران غلطی بہٕ چھُسو تۄہہِ بار بار وَنان ییٚمہِ ساتہٕ یہِ کُل چھُ روومُت نَتہٕ چھُ یہِ اَکھ حظ شےٚ روٗٹ یہِ چھُ یَتھ منٛز زیٖرو مایِن چھُ گالا چھُ باقٕے گرٛیٖنی سُمِتھ چھُ تَمہِ ساتہٕ چھِ یَتھ کٔرمٕژ کٲم لونڈِیَن یوٚتَن ییٚتٮ۪ن دیُتنَس ییٚتٮ۪ن ٹَکھ ییٚلہِ برونٛٹھ کَنۍ دیُتنَس ٹَکھ یَتھ درٛایہِ برونٛٹھ کَنی بَڑٕ ییٚلہِ برونٛٹھ کَنۍ درٛایہِ بَڑٕ ہَرُر ووت أمۍ دیُت ییٚتٮ۪ن ٹَکھ یُس یہِ پٔتِم منٛز چھُ یہِ روٗز خٲلی اگر یَتھ پٔتمہِ ہَنہِ منٛزٕے بَڑٕ بَنہِ ہَن تٔتۍ بَنہِ ہا سایز تہِ تٔتھۍ بَنہِ کھَسہِ ہا کَلَر تہِ یُس یَتھ نزدیٖک آسہِ ہا ییٚلہِ أمِس بَڑٕے بَنے نہٕ کینٛہہ یہِ آو سَمَر کَٹایہِ وِزِ أمۍ دِتۍ یَپٲرۍ ٹَکھ یِم تھٔدۍ تھٔدۍ ٹَکھ دِتِن أمۍ بَنٲے وۄنۍ اَتھ کِلۍ وٕچھِو حظ کۭتیٛاہ کِلۍ بَنٲیِن کیٛازِ بَنٲیِن کِلۍ کہِ اَتھ درٛایہِ نہٕ بَڑٕ کینٛہہ أمِس کیٛاہ اوس تَمہِ ساتہٕ کَرُن وٕچھِو حظ یہِ ہاوو تۄہہِ بہٕ أکِس لَنٛجہِ پٮ۪ٹھ ہاوو بہٕ کیٛاہ اوس أمِس کَرُن أمِس اوس تَمہِ ساتہٕ دیُن ٹَکھ حظ یہِ کہِ ییٚتھ اوس دیُن ییٖژ ہَن ٹَکھ ییٖژ ہَن نزدیٖک ٹَکھ یہِ دیُن ہاوَس وَلہٕ بہٕ حظ آو یہِ چھُ نوٚو کُل حظ وٕچھ حظ گۄڈنٮ۪تھ اوس أمِس مینُن حظ یَتھ کُٹھِس تانۍ گژھِ گۄڈنٮ۪تھ کُل مینُن کُٹھِس تانۍ گژھِ چھُنہٕ کٕہٕنۍ لنٛگ تھاوُن گۄڈنٮ۪تھ اوس أمِس کَرٕنۍ کٲم یہِ لنٛگ اوس ییٚمہِ طریٖقہٕ ژَٹُن ییٖژ ہَن ییٚمہِ نٮ۪بَر ژَٹُن کیٛازِ یَتھ سِکِنَس گژھِ نہٕ واتُن نۄقصان کینٛہہ دوٚیِم کیٛاہ اوس أمِس کَرُن وٕچھِو حظ یہِ لٔنٛڈ ٲس ژَٹٕنۍ ییٖژ ہَن ٲس ژَٹٕنۍ یہِ لٔنٛڈ دوٗر یِژیٖرَس شانٛج یہِ لٔنٛڈ کیٛاہ ٲس ژَٹٕنۍ یہِ ٲس ژَٹٕنۍ شانٛج دوٗر یہِ اَکھ لٔنٛڈ چھِ کرٛاس لٔنٛڈ یہِ گژھِ یاد تھاوٕنۍ ییٚتٮ۪ن تہِ یہِ لٔنٛڈ ییٚمہِ طریٖقہٕ یَتھ نہٕ یہِ أنٛگٕج واتہِ منٛز کینٛہہ یَتھ چھِ وَنان کرٛاس لٔنٛڈ یہِ کرٛاس لٔنٛڈ چھِ بِلکُل کَڑٕنۍ ییٚتٮ۪ن نٮ۪برٕے کٲشِر پٲٹھۍ یہِ سَن چھِ یہِ ژھٕنِتھ ژٔٹتھٕے یہِ لٔنٛڈ وۄنۍ یۄس لٔنٛڈ چھِ یَکھ یہِ تہِ ٲس أمِس تھاوٕنۍ شانٛچہِ ییٚلہِ یہِ شانٛچ چھِ تھاوان یہِ چھُ رِوٲرٕس گژھان یَتھ چھِ بَڑٕ پھَٹان پَتہٕ چھِ بیٚیہِ ؤری نِنۍ یہِ ژور آچہِ نٮ۪بَر بیٚیہِ ؤری ژور آچہِ نٮ۪بَر بیٚیہِ ؤری ژور آچہِ نٮ۪بَر یہِ ژور آچہِ نٮ۪بَر نِوان نِوان یِم بَڑٕ گژھن پَتہٕ پَکٕنۍ یہِ لٔنٛڈ ژٔٹہٕ ژٔٹہٕ گژھِ یہِ بوٚڑ بوٚڑ پَکُن ییٚلہِ یہِ لٔنٛڈ واتہِ زٕ پھٕٹ یا ترٛےٚ پھٕٹ ییٖژ ہَن اَتھ گیپ آسہِ ترٛٮ۪ن پھٕٹَن تانۍ گژھن یَتھ سٲرسٕے بَڑٕ آسٕنۍ تہٕ اَمہِ طریٖقہٕ مگر ییٚتٮ۪ن گوٚژھ یہِ دیُن ٹَکھ حظ کہِ یِژھ ییٚمہِ آیہِ گوٚژھ دیُن یہِ ٹَکھ یُس یہِ پیٚٹھِم ٹَکھ چھُ یہِ گوٚژھ ییٚمہِ آیہِ دیُن تِکیٛازِ یہِ لیٖڈَر چھُ واتناوُن کَہَن پھٕٹَن پٮ۪ٹھ یا بَہَن پھٕٹَن پٮ۪ٹھ بَہَن پھٕٹَن تانۍ چھُ یِتھَے پٲٹھۍ لَنٛجہِ کَڑنہِ بیٚیہِ چھُ یِمَن تھوڑا بٮ۪نٛڈ کَرُن تہٕ اَمیُک مقصد چھُ مےٚ یِہوٚے حظ کہِ بہٕ چھُس دَپان کٔشیٖرِ منٛز گژھِ یِم سٲنۍ باغ تَمہِ طریٖقہٕ بَنٕنۍ ییٚمہِ طریٖقہٕ باغ اِٹلی منٛز چھِ ییٚمہِ طریٖقہٕ باغ شُملاہَس منٛز چھِ یَتھ گوٚژھ باغَس ژۄپٲرۍ تاپھ پیوٚن حظ یِم چھِ لگ بگ ٹھیٖک بَنومُت وٕچھِو حظ یَتھ گژھِ ژۄپٲرۍ تاپھ پیوٚن باغَس ییٚلہِ ژۄپٲرۍ تاپھ پٮ۪وان ییٚتھۍ تاپھ ییٚلہِ پٮ۪وان اَتھ چھِ بَنان سایز تہِ ییٚلہِ ہوا گژھِ کرٛاس سایز تہِ بَنان أتھۍ چھِ بَنان کالٹی تہِ بَنان تِکیٛازِ وۄنۍ چَلہِ نہٕ کانٹِٹی کینٛہہ وۄنۍ چَلہِ کالٹی البتہ گژھِ کَرٕنۍ کوٗشِش یِم کِلۍ گژھن نہٕ بَناوٕنۍ کینٛہہ مَسہِ منٛزٕے گژھن گرُپ پھٹناوٕنۍ یِتھ پٲٹھۍ یَتھ مَسہِ منٛز گرُپ چھِ ییٚمہِ طریٖقہٕ گژھن گرُپ پھٹناوٕنۍ باقٕے وَسلام